جل جل بیش بزرگ اکھ چیز ضرور یاد تھون کیا حج کیم ارکان چھ یم گشن زانن کہ اللہ تعالی بچین پھکن پٹ اسن بار دتم دائر اچھنا حاجن سیتن اس کات چکرن دمن جس کرت رمی دمن مکلائم کائن یعنی اللہ تعالی بچین زانو سو کی بغیر نمت نہ تو زانو سو نمت کاجی بغیر پت اس تمن بور لوت پت کین پت دسن سا بوہر دائر تھا دپ شکر خدا اس کن بلائی تجم تھا دوستو اگر یم یہ مزاج آش اس تو حج کیا ہے بے کیا کری تو کام تھکو جتنا تھکنا ہے بہ تھکس پتہ بس پن زمیندار بائن ون گام پٹ وومبر گئی اچھے تھک نند کران دانہ لونن لونن گڑے کٹے اگر آج طواف کران تھکو کیا پز پٹ تھکو خلس کرت گڑ تھپ سود ونوس کعبہ کس ربس اے کعبہ کے خدا ہے آج تان تھکسے بہ دنیا کام کران آج تھکسے چنس گرس طواف کران دوستو پن پان تھکرجو تی وزٹر بنت نوز بلّہ جل گھن کی وزٹر بناس پکن دون قدمن کہین ہے اچھے بھیڑ ونکس میں گرم اچھی تاپ دوستو اگر تاپس میں طواف کرو تاپک دورس نہ پت اور خدا سن عاشق تاپ کیا آس ست ڈگری کچھ کوئی ڈر نہیں تم کران تاپ رود کیا آس ٹرٹ وسان تی وچو تھی اگر تو رود پیو نا اتفاق یوت آب تر سم عقل حیران گھن ات من لکھن کر نماز پڑھن ول نماز پڑھن مدافس من یہ تو جائے آشک طواف کرن ول طواف کر زن چھ تم یت عالمس من کیا پتہ کیا کیفیت تم پکن وسان آب اللہ اکبر رود وسان کھرو کن مگر تم گرین نا اس لیے تاپس کھس زون برش کھس زون تھکاوٹ کھس زون بلکہ تھکرجو پن پان دوستو ثتجی دہ ثتجی ہن لچھن ورین سمت کت سمت سیودی کت اکس نماز لچھ ثواب کت جماعت ست پڑھو تو ستوہن لچھن ہند ثواب اس لیے یم ثتجی دہ نہ ائے آج تان زندگی من معلوم چھ برونٹ کن گندہ کن اس لیے پور اراد کرو کیا ہم کچھ کر کے آئیں گے کیا کچھ کر کے آئیں گے پنس تھو ڈیری پہ ڈکت میں کتیا طواف کر اس چھ ہاون کنس تھکناون مگر پنس ربس تو ہاؤ سی قرآن پاکس من ہاؤ پن حدیث پاکس مجھے ہاؤ پن اعمال کمس پروردگارس اور قرآن پاکن فرمو فی ذالک فلیتنافس المتنافسون آگے بڑھنے والوں کو چاہیے کہ وہ آگے آ جائیں اور یتن کریں کمپٹیشن کیا کریں یتن آگے بڑھنے والوں کو اس لیے نیرو کمہ پہ صفا پہ کمہ پہ گھن کت مروا کھٹت مہ چیز مگر وار وار وسو تک کت صفا پہ بون کن کیا وسو وار وار امہ موجوب کہ رکن ما گھس سہ کیا ڈلون ہو سلمی دار اور صفا ونکس بند کر تک اندو اندو دانتو دیوار گنڈت تک ہڈ کھسان ترا نندرا تتی ام پہ یل وسو مروا کن پڑو کیا یہ یاد اتن پڑو ژورم کلم کچم دعا پڑو ان صفا والمروة من شعائر اللہ اگر یاد آس تو ٹھیک اگر نہیں ہور کن تراو نظر گنبد اس لکھت ان صفا والمروة من شعائر اللہ فمن حج البيت او اعتمر فلا جناح علیہ ان يتوف بهما بہرحال ام بدل پکو پنی چال کیا مگر دوستو اکھ چیز گو مشید طواف مکلو کری تھوک تھون کھٹت کیا تھون آ طواف چھ زرہ کس پڑو تھوک یل تھت تک وچو تی سارن لکن وارن تھوک تی یل طوافس مز تہ صفا مرواس مز تہ سیودی کتھا یہ خوش گھن تران مگر ما کرو تھی سون عمرہ سون طواف یہ گھن کت مطابق شریعت مطابق اس لیے کیا کرو نیرو ون صفا پہ مرواس کن بروٹ اس توتہ دشواری وچن بالکل دشواری کہین جائے تش کشاد اور پٹھ کن راڑ لگت یت پہ ہوتان تمو پچہ لاجمس یمن پچن مستقل راڑ تیسے عزت داؤن تیسے عزت مگر تک رمل کھت ذرا تیز پکن کیا رمل کھت تک من ذرا تیز پکن ماج بین پکن پنہ آرام سان تک کت کر تک کتہ تیز پکن یہ زن روایت من آمت امی خلاص تک یم انداز پکن کم انداز یقین انداز زیادہ دو تن تلن رمل سے کچھ زیادہ اس لیے یم گئے سات چکر پور کچھ تفصیل مہ ون کہین ام پتہ کیا کر مستحب ذرا کس کس خماس واجب صفا مروا پت کس رکس ذرا کس کیا مستحب چلو صفا مروا پت مستحب ذرا کس ام پتہ گو حلق یا قصر کیا حلق تو قصر بوزن ضروری بڑا اہم سہ کیا گو تھی وچو تک واریا لک چپ دن کلس کیا یتن اکھ چپ خبر سارے چھ چپی ونان یتن بیاکھ چپ زرے وال ٹھٹ اللہ اللہ خیر سلام نہ بالکل نہ اس کیا کرن یا حلق یا قصر کیا حلق چھ متعین اگر مس ژھوٹ آس کیا آس تیل چھ حلق متعین اگر اکی کل اکی اونگل آس کلس پٹھ مس حلق تو واجب ہے قصر کرو تیل یل مس کیا واریہ زیوٹ آس مگر حلق کرو چلو ٹھیک یم سات اس عمرہ پتہ کرن حج پتہ بی عمرہ کیا آس کرن چھنا واریہ کرن دوستو تم دپن نہ حج مرے چھن کلس پٹھ کہین اس لیے بہ کرن حلق کہین دوستو تیل گس عمرہ کرن تیل گس عمرہ یل عمرہ کرو قران پاک فرما اتم العمرۃ والحج للہ
Evet, yani bandı. Umrah tı kar mükemmel, Khuda sin khatır. Hac kar mükemmel, Rabb sin khatır. Malum sabdi o atmas karan bilkul kota hi kihin, taçı variye kota hi gasan. Hem saat kya karav? Agar yuti masaj yut mech. At kya kasır karav? Bilkul ne ki kasır manye gav kripun at kya krip? Halak mutayyen kya? Halak mutayyen. Kya östen kalas var ya? Mat östen. Çalo yego mardan hund. Magar masturadan kya şu? Tatmaçı kota hi gasan. Bada aham point kya? Mardan şu selsi kalas kya karun? Kur karın, ak bata çoğar vajib, kya aş? Bakı şu sanat. Mager ak bata çoğar agar es kur karo, bakı ruh deyip ti. Ateş mamayiniyat. Gona ordu thaun eti, taç uçuyu yitlu tite var ya, kya? Timon çasın brontken ödhan kaşit ya pöytkin akla bhaz. Bakı thumu deyip ti, bad şakli karunuz panas. Çünkü aşu sori mas kasın temzat ya halak karın. Majer benin kya hukum? Am tor se çi, kitabın mosdi podmut ya tarbiyat as mosdi şuanan. He, tim karin kam ak kongul satın, kya? Bilkul. Sahiye aç, mager kaşval. Yine onun yine kaç? İşte ne ham masal? Yani hamiz tabu seyirci kalas çıkarın kya? Halak, ak bata çoğarçı vajib. Hamiz kya işin terkiyem vajib? Yüzde vajib aş ki? Dostum, vajibin kya kari kam? Yıvar diğer aspekt, kovat vajı? Diğer aspekt, pardesan asıl poet. Ki kya kari kam? Agar hamiz lot aş, lot musray kya? Lot musran upat hangi sorry mas pekin diye skrip, akongul se zayid. Mager hamiz kovat aç zoruri, ak bata çoğar kya? Agar kalasmuz aklaş masvala şkut, punçan valangas punçan sasın valangas zoru takgas. Agar sasas valas takgo hatas valas takgo, to abi halal değil. İşte zoruri ki akbata sorda likay kitabumu. He vanca karo telatne yin, don trenja endimo tak kya? Yeten endimo tak peçin surkadas pet, yeten endimo hangris pet biak tak, yeten habi hangris pet biak tak, dilasga sitminan, kamas kama akbata sor avkat mız, takas mız. Yahan gaye hota hai yugo umra koi umra hota hai mukammal acha kya aham cheez jimdan yatmach mein arz karin to hi theek hai mekar ware ijmal atmach arz hai sugo yi ki haram sharif ke bahar namaz haram sharif ke bahar dosto masto ch bozun hajas mach bheed baad asan variya nabar tan ch saf lagan kya ch nabar tan saf lagan mil astan magar haj moklan ch کیا پدمش بیڑ روزن کی مگر حاجن چھ عادت تم چھ تتی نبر کن جائے نماز تروخت اللہ اکبر وارگ زانن امام است مقتجن گچھ اسن اتصال کیا گچھ اسن اگر اتصال آشنی کی منز آش تیز جائے یپر بڑ گڑی پکی تیلی نماز کی تو ہر مش نماز گئی خراب کیا گئی نو اسمس نماز جماعت نہ نو اسس انفرادی انفرادی اس نے موجب کہ امام اس پر کی نو اس نہ مستقل اس نہیں نہ پڑن نہ کرن کرات نہ کرن کا چیز تیل کیا اش کریں کام اندر واتن کوشش کیا اتصال ضروری ہاں مسجد حرام اس اندر کیں تے اگر جائے من یلا اس تچن اتصال ضروری کیا شون تے اتصال ضروری ہت کیا اتصال ضروری شمکانی واحد مکانی واحد یلا اس تچن اتصال ضروری اگر چہ زیادہ کو زیادہ بس کرا ہت چہ کیا کو کنو بروٹ مگر تو چاہے نماز اس تے حرم شریف سے باہر لے ساسو بالکل دورے لاگن نماز کی مدینہ طیبہ اس مسجد مکہ شریف اس مسجد سوان ہو سب کیا کرن کام اللہ تعالی تھینو تو جذب برابر سو جذب گس ٹھنڈ گسن کی ام کو خیال بے کیا چھ مستورات نماز کمن سات معاملہ چھ کہیں رعایت چھ شریعت اس مسجد کوئی مسئلہ کس مسجد کیا اگر مردس لڑی مستورات کھڑا گس کیا گس فرض نماز اس ایک سی امام اس پہ کی ناسن پڑھن دوستو اگر لڑی پنی موج تے اس پنی بنت اس نماز کے مردس فسد کیا گس عموماً چھ ترن شخص نماز فسد گسن موج موج بن چھ کھڑا یت کیا امی چھ پت کی ناک مرد سب چھ نہ لگت مدینہ طیبہ اس منچھ نی صورت حال کیا مگر مکہ شریف اس منچھ گسن طواف دوران اکھ چھ لڑی یم مرد پنوی مرد کیا جاس نہ بیاک چھ یم دو تو ترن گئی نماز فسد یم تہ پت کن کیست اس کیا ضرورت چھ لکل نماز فسد کرن اس لیے نماز بھی جاسن طواف کرن کی ماج بن تھوک دور کیا تھوک او تن تھوک دور بیل وار کر تہ یوڑ وچو مکہ المکرمہ اگر ماجن وین تھکاوٹ اس بالکل گشن فورن کرن کیا طواف کی بالکل نہ کہیں اصل پٹ کھن چن بازیت آرام سان البتہ تیتس کالس اگر یہ بان چھل صابن گشن استعمال کریں کہیں سچ خوشبودار آسن کیا رم وغیرہ کیا شاسن ویم صابن البتہ پلو صابن اگر استعمال انسان کرے خوشبو رستو یس اس تبھی کیا شی اجازت ادھر کڑا اگر انسان تے باز کرا غسل کیا کرا مدینہ یوت مکہ شریف وہ تبن مشورہ کام زیادہ یہ کہ غسل کرت مگر پھاش ایک دیت یعنی صابن ایک استعمال کرت کی معمولی بہرحال تم مسائل ان انشاءاللہ یور کو انجس اس لیے کیا کریں ماجی میں یم پڑن مستورات نماز کو منش ہاں اگر باشو کہ مردن ماشن جائے ان کس کو انجنس نماز میں پڑن کی یم پڑن پات بیل گرم اس کیا اس ڈیر اس دور گرم اس زبردست پیشن دگرس گشن نماز میں نی تم پڑن تتی نماز یتن تم پنن ڈیر اس تمن وای تتن انشاءاللہ ثواب یہ کچھ بیک مسئلہ ہز یہ بڑا اہم طلبیہ شون سائنن ماجن میں یاد آسن واریان کی کیا
نیت چھن یاد کرنا ضرورت کی تلبیہ کت کڑ مشن یادی اس لیے مس کر تعلیم کیا لبیک پت پڑی لبیک اللهم لبیک اکل تلبیہ چھن پڑھنا ضروری یہ کش تے وار لک مس تھون بچس کیا احرام کس حالت من دیکھا دیکھی پکن اتا چکو پرابلم چھ ممکن چھ کان شدید بیمار تمس ما شریعت اجازت دیت دوستو عام حالت من چھ ماسک لگان اجازت کی حالت احرام مس آسا کت کت سو نسب بوت تھون کیا بند یل ڈک بند تھون اجازت چھ مرد کت بوت بند بیچ بیاک اہم مسئلہ نمازی کے سامنے گزرنا کیا اللہ اکبر تچ وٹ سنن پھکیو پیٹ دپن ہے یہ چھ حرم شریف چھ اجازت وار گس مسئلہ بوزن عام مسجد من ہکن بروٹ کی نیرت کی مسجد کبیر تت من ہکو بروٹ کی نیرت کیا البتہ طواف کرن وول یت کنس تہ بروٹ کی نیرت اس نہ طواف من آس باقی لوکن کیا حکم چھ سجدے کی جگہ کیا مثلا بچس نماز پڑھن تو چھ پتہ کم از کم سجدے جائے سجدے جائے بروٹ کی نیرت تیل چھ گناہ گار قسم کی مگر اگر بالکل میں سین بروٹ کی دراو یت تھی سدی کتا تیل کرش کوتا ہی تیل کرش اس لیے یہ مسجد تو ضروری یاد تھاو بہرحال میں کریا عرض کہ بہ پڑھ یہ پرچ ہاتھ لگیں سے پانچ منٹ انشاء اللہ المستان حضرت اجازت ہے اچھا ممکن جی یت مز تم مسائل تم زن یہ زبانی آئی نی کہ یہ مے لیکھمت تم زمان تم دہ گھن یت گڑ جدہ تمہ موجود مے لکھن سہ وری بروٹ لکھن تو اس لیے وہ چلن فی الحال یہ بسم اللہ الرحمن الرحیم عمرہ ہوائی جی پانی ہمیں گرم پانی ہی دیجیے مکہ شریف من امزاد عمرہ مکلاو کرت پت کریں طواف کیا تم طوافن حرام گنڈن کی سارے معلوم دوستو تم طوافن صفا مروا کرن کہین پان تہ وچھ مے کاشر کران تمہ پتہ صفا مروا مسلن معلوم آسان کہ البتہ زرکس پڑھنی ضروری کیا زرکس پڑھنی کیا تچا دھیان مے کن ہر طواف کے بعد دو رکعتیں تم چھ واجب کیا طواف ہستن اس نفلک تہ تم طوافن ہیکن نیت اس کرت پنن اسلافن اس کنس مول موج امت البتہ مکرو وقت یل اس کیا مکرو وقت من ہو طواف زرکس پڑھت کہین یتھے کا چونکہ نفل پڑھن ممنوع دگر پتہ دون طوافن ہیکن اکٹھا کرت کہین یوتان منز باغ نماز زرکس آسن البتہ دگر پتہ کم پتہ فجر پتہ ہیکو اس زو طواف اکوٹے کرت مثلاً سات چکر کر یہ گو اخ طواف اتی کر نیت بھی طواف سات سات کس گئی امیک معنی گو مسلسل کر سدہ چکر کس ام پتہ یم سات ونس مکرو وقت گو ختم آفتاب کھوت ہیور اس پن ثور رقص مگر اکوٹے نی نیت کرو پروردگارا گڈنک طواف اس کرم تم چز رقص اللہ اکبر پتہ گو بیئی کھڑا سلام پھرت پروردگار اس دویم طواف مے کر ات سیت اللہ اکبر اتھے کٹ دگر پتہ اگر طواف آس کرم کیا آس کرم دگر پتہ کر طواف زو طواف کر اکوٹے کس چونکہ دیور دگر اول وقت من آسان دگر پہ شام تان تیوت وقت اگر زیادہ بھیڑ آس انسان ہیک تر طواف تک چلو اس کر زو طواف کس یا اکے مغرب اذان گئی مغرب پتہ تم دہن منٹن انتظار کران تاز یم زن حج کن ایامن علاوہ یم زن باقی دہ آسان تت من تم روزدار پیارن کمن بھیڑ بھاڑ تسان بانگہ پتہ چونکہ بانگہ پتہ فوراً نماز لاگان مگر تم نماز لاگان کہین اس لیے اگر طواف رقص اس پڑھنے آسان ہیکو شام بانگ پتہ تم طواف رقص پڑھ پتہ گھن جماعت کھڑا یہ اس اخ پوائنٹ یہ تو تھی یاد اتھے کٹ دہ ذیل ہجا تان چندر درو اولی ذیل ہجا دپن ہے دہن ذیل ہجن تان سا کرزن وی نام وم تلزن اصلاح کرزن کہین دوستو مگر چونکہ اس مدینہ طیبہ کتہ آسو اگر تتہ اس امہ دہ احرام پیو گنڈن یپ لکھت یہ سا گھس نام وم تلن دوستو ہے مستثنا امہ نش کیا سارن حکم کہ تم ہسا کرو دہن دہن نم وم تلو کہین مگر حج یہ مستثنا حج ہے تمہ دہ کیا کرت نم کرت یہ بال وغیرہ سب بنا سکتا ہے مسائل ان شاء اللہ واریاں یتھ تم کریں یہ مسائل پانے بیان البتہ یمن چیزن مز کوتا ہی گسن کیا سہ گو یہ تقبیر تشریق نش پڑھن کہین کیا نو ذیل ہجا نو فجر نماز پتہ یہ پرچ روز سی اتھ لکھت تمہ سات گھس تقبیر تشریق شروع تتھے کڑ ات کڑ یت گڑ تقبیر تشریق اگر احرام کس حالت مز آسو قدرتی تمہ پتہ لبیک تمہ پتہ بیس اہم مسئلہ اخ بوزن کیا مناس مز عبادت کریں کیا کریں
گۄڈنیُک دۄہ ما چھِ تَتہِ کٲم کَرٕنۍ کِہیٖنۍ. عجیٖب معاملہ ہے, سُہ چھُ گژھان بحث کِس نظرَس منٛز, کَتھ منٛز بس مُباس کیٛاہ قصر کَروا کِنہٕ پوٗرٕ پَرو. دوستو وارٕ گژھِ اعتماد سان بوزُن, کیٛاہ قصر کَروا کِنہٕ پوٗرٕ پَرو, اَصلی وجہ کیٛاہ چھُ. جگڑٕ کَرنٕچ چھَنہٕ ضوٚرَتھ کیٚنٛہہ, ماسو صاف کہِ یُس اِنسان مُقیٖم آسہِ کیٛاہ آسہِ, تٔمِس چھِ پرٛٮ۪تھ کُنہِ جایہِ پَرٕنۍ پوٗرٕ نٮ۪ماز. ہاں چوٗنٛکہِ تُہۍ ٲسِو ٲٹھنٕے دۄہَن مدیٖنہ طیبہ, بیٛاکھ دۄہ گوٚو ییٚتہِ پٮ۪ٹھ گژھُن گٔے نَو, بیٛاکھ گوٚو مدیٖنہ طیبہ پٮ۪ٹھ مکہ شریٖف یُن کٔژ گٔے دَہ, اَمہِ پَتہٕ چھُ رٮ۪تھ روزُن. اَمیُک معنی گوٚو تُہۍ چھُو رٮ۪تَس روزُن کَتہِ, مکہ شریٖف. اور مکہ شریٖفُک اَکھ حِصہٕ چھُ وٕنۍکٮ۪س مِنا تہِ تہٕ مُزدلفہ تہِ, کیٛازِ آبٲدی چھِ تَمہِ ہیوٚر, اگرچہِ عرفات دوٗر چھُ مگر چوٗنٛکہِ تَتہِ چھُنہٕ راتَس آسان روزُن کِہیٖنۍ, اَمیُک معنی گوٚو یَتھ سٲرسٕے رٮ۪تَس روزو أسۍ کیٛاہ مُقیٖم. وۄنۍ چھُ مَسلہٕ کہِ رسول اللہ صلی اللہ علیہ وسلم پوٗرٕ نٮ۪ماز پٔرمٕژ کِنہٕ قصر, قصر کیٛاہ, مگر تِمو پوٚر مکہ شریٖفَس منٛز تہِ قصر. مِنا, مُزدلفہ, عرفات, وجوٗہات, مُسافِر, کیٛاہ ثبوٗت بُخاری, بُخاری شریٖف. تَتھ منٛز کیٛاہ چھُ, حضرت ابابکر صدیٖق تِمو کٔر قصر, حضرت عمر فاروق رضی اللہ تِمو کٔر قصر, اور حضرت عثمانی غنی رضی اللہ تعالیٰ امیر المومنین بنے تِمو کٔر پانے امامت, تِمو پرنو مِناہَس منٛز پوٗرٕ نٮ۪ماز. لُکو کوٚر عرض حضرت نٮ۪ماز کیٛازِ پوٚرُو پوٗرٕ, فرمُت کیٛازِ, حضرت رسول پاک صلی اللہ علیہ وسلم دوٚپ قصر کوٚرُن, فرمُک آو تَمہِ دۄہ اوسُس بہٕ سۭتۍ, بہٕ اوسُس مُسافِر تَمہِ دۄہ, آز چھُس بہٕ مُقیٖم, کیٛاہ چھُس, آز چھُس بہٕ مُقیٖم, اِسلیے مُقیٖمَس چھِ پوٗرٕ نٮ۪ماز پَرٕنۍ. معلوٗم سپدیو کہِ رسول پاک صلی اللہ علیہ وسلم یُس قصر چھُ کوٚرمُت سُہ چھُ کوٚرمُت مُسافِر آسنہٕ کِس بُنیادَس پٮ۪ٹھ, حٲج آسنہٕ کِس بُنیادَس پٮ۪ٹھ نہٕ کیٚنٛہہ. بہرحال تَتہِ آسن واریاہ لُکھ تِم کَرن قصر, بِلکُل تِم کَرن پَنٕنہِ اعتبار قصر, لِہذا أسۍ کَرو نہٕ تِمَن چوٹ, تِمَن پَزِ نہٕ اَسہِ چوٹ کَرٕنۍ کیٚنٛہہ. مَسلہٕ چھُ سَہل تہٕ آسان, دَپوکھ بُزرٕگ اَسہِ چھُ نہٕ بحث کَرُن کِہیٖنۍ, تُہۍ تہِ پٔرِو جماعت ییٚتھٕے, أسۍ تہِ پَرو ییٚتھٕے, کیٛازِ یہِ چھَنہٕ مسجِد کیٚنٛہہ, یہِ چھُ مٲدان, مٲدانَس منٛز ہٮ۪کو 10 جمٲژ تہِ کٔرِتھ, کٔژ اَصٕل پٲٹھۍ. دَپوکھ گۄڈٕ پَرِ یہِ جماعت پَتہٕ پٔرۍتو تُہۍ, ژور وٲلۍ پَرن ژور, زٕ وٲلۍ پَرن کیٛاہ زٕ, مَسلَے گژھِ ختم. بیٛاکھ اَہم مَسلہٕ چھُ, سُہ گوٚو حٲجِس کٔژ قۄربٲنِش کَرنہِ, کیٛاہ حٲجِس کٔژ قۄربٲنِش کَرنہِ. بَس یہِ پویِنٛٹ کَرٕ بہٕ عرض, بہٕ کَرٕ پَتہٕ کَتھ ختم. دوستو عام چھِ اَسہِ ذہنَس منٛز آسان دَپان یہِ حظ کَرِ تٔتھۍ قۄربان, کَتہِ یہِ کَرِ مَکہ شریٖف, مۄکلیو قٕصَے. دوستو مَکہ شریٖفَس منٛز یۄس قۄربٲنِش کَران سۄ چھِ حَجِچ قۄربٲنی, کَمِچ, چوٗنٛکہِ یُس حجہِ تَمَتو کَرِ, حجہِ قِران کَرِ, تٔمِس چھِ دَمے شُکُر پٮ۪وان کَرُن. اَمیُک معنی گوٚو یۄس مےٚ سۄ قۄربٲنی کٔر سۄ کٔر نہٕ مےٚ عیٖز ہٕنٛز قۄربٲنی, وۄنۍ تو حجہِ کی قۄربٲنی ہے سوال, تہٕ عیٖز ہُنٛد چھا مےٚ لٲزِم. عیٖز ہٕنٛز قۄربٲنی لٲزِم گژھنہٕ خٲطرٕ زٕ شرط, کٔژ, اَکھ شرط گوٚو یہِ گژھِ آسُن مُقیٖم, تِمَے چھِ أسۍ ییٚلہِ رٮ۪تَس سۭتۍ چھُ میون. دوٚیِم شرط, رۄپیہِ گژھن آسٕنۍ چَندَس, الحمدُاللہ اَسہِ چھِ آسان یَتھ چَندَس تہِ رۄپیہِ تہٕ یَتھ چَندَس تہِ, شا کِنہٕ اَسہِ رۄپیہِ چَندٕ ؤرِتھ آسان. معلوٗم سپدیو اَسہِ چھِ زٕ قۄربان لٲزِم گژھان, کُس کُس قۄربان, اَکھ گوٚو قۄربان حَجُک, کیٛاہ حَجُک, بیٛاکھ گوٚو قۄربان کَمیُک, عیٖز ہُنٛد. معلوٗم سپدیو اَسہِ چھِ زٕ قۄربان کَرٕنۍ. سوال ہَتہٕ حظ, وۄنۍ زٕ قۄربان تیٚلہِ گٔے پانٛژھ تہٕ پانٛژھ گوٚو اَکھ ساس رِیال, أسۍ چھِ حِساب کَرُن. دوستو قۄربانَس پٮ۪ٹھ یوٗت خرٕچ گژھِ تیوٗت, کوٗشِش کَرو اَکھ قۄربان کَرو حضرت رسول اکرم صلی اللہ علیہ وسلم, تِمو أسۍ تھٲے یاد, أسۍ تہِ تھووُکھ یاد. بہرحال وۄنۍ چھِ زٕ قۄربان کٔژ, اگر دۄشوَے تٔتھی کَرو واہ واہ نوٗر نلہ نوٗر, مگر کیٛاہ گُنجٲیِش چھا, دۄشوَے قۄربان کَرو کٔشیٖرِ منٛزٕے, کَتہِ کَرٕوٕے نہٕ. دوستو حجہِ کِس قۄربانَس چھُ شرط سُہ گژھِ گژھُن حدوٗدِ حرمَس منٛز, کَتھ منٛز, آ حدوٗدِ حرمَس منٛز, سُہ ہٮ۪کو نہٕ حدوٗدِ حرمہٕ نٮ۪بر کٔرِتھ کیٚنٛہہ, چاہے مِناہَس منٛز کٔرۍتو, مُزدلفَس منٛز کٔرۍتو, مکہ شریٖفَس منٛز کٔرۍتو, کُنہِ تہِ جایہِ کٔرۍتو. اِسلیے چھُ شرط, سُہ چھُ سۄ قۄربان پٮ۪وان تٔتی کَرُن. روٗد وۄنۍ عیٖز ہُنٛد قۄربان, عیٖز ہُنٛد قۄربانَس کیٛاہ شرط چھُ, اگر مشرِقَس منٛز آسہِ مغرِبَس منٛز کَرنایہِ قۄربان, مغرِبَس منٛز آسہِ مشرِقَس منٛز کَرنایہِ قۄربان, کویی پابنٛدی نہیں. اِسلیے عیٖز ہٕنٛدۍ قۄربٲنی ہِنٛدۍ خٲطرٕ تھاوو أسۍ پنٛنٮ۪ن ؤنِتھ نۄمَن حظ نۄمَن یہِ ہَسا یہِ گَرِکٮ۪ن, دَپوکھ عیٖز ہُنٛد قۄربان کٔرۍزیو تُہۍ ییٚتہِ, أسۍ کَرو تۄہہِ عیٖز ہُنٛد قۄربان تَتہِ. بہرحال چوٗنٛکہِ وقت تہِ ووت, پَرچہٕ روزِ تۄہہِ نِش, تُہۍ ہیٚکِو پَرچَس پانہٕ مُطالعہ کٔرِتھ, اَتھ چھُ فون نمبر تہِ لیٚکھِتھ, اگر کُنہِ جایہِ کیٚنٛہہ تھوڑا بہت یہِ آسہِ تۄہہِ یہِ حظ یہِ اَتھ منٛز کیٚنٛہہ پِرٛژھنٕچ ضروٗرت, تُہۍ ہیٚکِو تَمہِ ساتہٕ سُہ پِرٛژھِتھ تہِ جی. نہ یہِ تہٕ سب چیٖزیں ہے تہِ ہیٚیہِ اب وہ کیٛاہ کیٛاہ کارڈ واڈ دے دیں گے تہٕ أسۍ کَتھ موقع بھی نہیں ہے جی. حضرت موقع الحمد للہ جی جی.